تۄہہِ آسہِ وُچھمُت کہِ أکۍ بدبختن کٔر نبی پاک صلی اللہ علیہ وسلمس گُستٲخی، کیٛاہ ناو تٔمِس، غازی سر۔ تٔمِس سوٗنٛچ نہٕ یہِ کہِ یہِ ما چھِ گژھان گُستٲخی، بٔڑ گُستٲخی۔ تٔمۍ وُچھ نہٕ یہِ کہِ نبی پاک صلی اللہ علیہ وسلم کوٚر اِنکار، نبی پاک صلی اللہ علیہ وسلم چھِی نہٕ، یہِ مویہِ مُبارک چھِی نہٕ، یہِ چھُ ٹر۔ چھُ بُغض، کَس أمِس بُغض چھُ أنٛدرٕ کہِ أمۍ کوٚر اِنکار، أمِس ووٚنُکھ سیٖدھا سادا ہے، نبی پاک صلی اللہ علیہ وسلم ییٚلہِ صحابہ ٲسۍ، تِم ٲسۍ نہٕ تٔمۍ سُنٛد آب تہِ دِوان پَتھر پٮ۪نہٕ کینٛہہ، تِم ٲسۍ نہٕ سُہ غسلُک آب دِوان پَتہٕ، تِم ٲسۍ سُہ چٮ۪وان۔ تٔمۍ کوٚر ہے، تِم کَپٲرۍ چٮ۪ہَن، نبی پاک صلی اللہ علیہ وسلم ذات چھے یِہِنٛدۍ۔ ہے، یِہِنٛدِ زبٲنۍ منٛز کِژھ، أمِس کِژھ زبان، یہِ کیُتھ مُسلمان چھُ، سُہ کُس مُسلمان چھُ، ییٚمۍ نبی پاک صلی اللہ علیہ وسلمن اِنکار کوٚر؟ سُہ کَمیُک، سُہ کُس پانَس کَرِ دعویٰ بہٕ چھُس مُسلمان؟ سُہ کٲفِر۔ یِم نبی پاک صلی اللہ علیہ وسلمن گُستٲخی کٔر، تٔمۍ سوٗنٛچ نہٕ یہِ کہِ یہِ ما چھِ گژھان غلط۔ وۄنۍ کَمیُک مُسلمان چھُ سُہ؟ تُہۍ ؤنِو مےٚ، کَمیُک مُسلمان چھُ، ییٚمۍ نبی پاک صلی اللہ علیہ وسلمن گُستٲخی کٔر؟ نبی پاک صلی اللہ علیہ وسلم چھِ یی نہٕ۔ تُہۍ وٕچھِو، کوٚت ووت زمانہٕ، کۭتیٛاہ ڈُبے۔ موبایلَس پٮ۪ٹھ چھِ خٲلی فِتنَن ہِنٛدۍ، خٲلی فِتنَن ہِنٛدۍ ٹچ۔ کانٛہہ بوزِ ہا اَصٕل، کانٛہہ بُزرگ بِچٲرۍ تَمہِ آیہِ، اَتہِ چھِ آسان تَمہِ آیہِ بکواس شور، وۄنۍ یِم کَرن اِنسانَس گُمراہ، یُس سیوٚد آسہِ، تٔمِس تہِ کَرن یِم گُمراہ۔ یِم راینَس ہیوٚنٛد، یہِ چھُ نشہٕ مُسلمان، اوٚتام اوس دیوبند پارٹی سۭتی، یہِ چھُنہٕ وۄنۍ دیوبند تہِ کِہیٖنۍ، یہِ چھُ ڈایریکٹَس منٛز چھُ کرٛسچن۔ دستار دِنہٕ سۭتۍ گوٚو نہٕ، مَس تھوٚمُت زیُٹھ، اَمہِ سۭتۍ گوٚو نہٕ کہِ أمِس سوٗنٛچ نا یہِ تہِ کہِ نبی پاکَس یہِ ما چھِ گژھان کینٛہہ بٔڑ غلطی ما چھِ گژھان، پَگاہ ییٚلہِ مےٚ تَتہِ رَٹہِ، أمۍ تھوٚو نہٕ أمۍ خیال کینٛہہ۔ ییٚلہِ نبی پاک صلی اللہ علیہ وسلم گُستٲخی گژھِ، ژھۄپہٕ کٔرِتھ گژھِ نہٕ بِہُن۔ لۄکُٹ ٲسۍ تَن، بوٚڑ ٲسۍ تَن، ژھۄپہٕ کٔرِتھ کیٛاہ وَنہِ، کُس کیٛاہ وَنہِ، ژھۄپہٕ کٔرِتھ گژھِ نہٕ بِہُن۔ یِم کَرن گُستٲخی تہٕ اَتھ پٮ۪ٹھ بیٚہن ژھۄپہٕ۔ اگر نیٚبرِم آسہِ ہا کانٛہہ بَٹہٕ وَٹہٕ، تَتہِ چھُ کالہٕ کالٕے چھُ تُلان شور، ہے، یہِ کٔرِہُن بنٛد، أمِس دِیِو پھٲسۍ، أمِس ؤنِو کینٛہہ۔ أمِس چھُنہٕ کانٛہہ اَکھا کینٛہہ وَنان کہِ ژےٚ کٔرٕتھ، ژےٚ یِژھ بٔڑ غلطی، نبی پاک صلی اللہ علیہ وسلم گُستٲخی کٔرٕتھ۔ یِم کَرن گُستٲخی، کانٛہہ کَرِ گُستٲخی، أسۍ بیٚہمو ژھۄپہٕ کٔرِتھ۔ لۄکُٹ ٲسۍ تَن، بوٚڑ ٲسۍ تَن، أمِس چھُ وۄتھُن۔ ییٚلہِ تہِ نبی پاک صلی اللہ علیہ وسلم گُستٲخی گژھِ، ژھۄپہٕ کٔرِتھ چھُنہٕ بِہُن۔ لۄکُٹ ٲسۍ تَن یا بوٚڑ ٲسۍ تَن۔ أسۍ چھِ بیٚہوان ژھۄپہٕ کٔرِتھ۔ نہ، ژھۄپہٕ کٔرِتھ چھُنہٕ بِہُن کینٛہہ، بلکہِ وۄتھُن چھُ۔ نبی پاک صلی اللہ علیہ وسلم گُستٲخی چھَنہٕ دِنۍ کَرنہٕ کینٛہہ۔ وۄنۍ چھِ سُہ تِم آسن تَمہِ زمانٕکۍ چٲڑۍ تہٕ شیطان، یِم صحابن ہٕنٛز گُستٲخی گژھِ، نبی پاک صلی اللہ علیہ وسلم گُستٲخی، أسۍ بیٚہمو ژھۄپہٕ کٔرِتھ۔ تَمہِ وقتُک شیطان، تَمہِ وقتُک اَکھ ظٲلِم، یُس نہٕ اَتھ پٮ۪ٹھ تہِ کَتھ کَرِ۔ اگر نیٚبرِم اوس، تٔمِس چھِ کالہٕ کالے چھِ تُلان جمباٹھ، چھِ تُلان قہر۔ ییٚمِس وۄنۍ أمِس ہیٚکو یہِ چھا، أمِس چھا وَنان کانٛہہ، وَنَن وول کانٛہہ کہِ أمۍ کوٚر نبی پاک صلی اللہ علیہ وسلم اِنکار؟ یہِ کُس مُسلمان، پانَس دعویٰ، بہٕ چھُس مُسلمان، بہٕ چھُس یہِ۔ یہِ کٔمۍ کھوٚر مِمبرَس، یہِ کٔمۍ کھوٚر پیٖرِ پٮ۪ٹھ واز پَرنہِ؟ ییٚمۍ نہٕ یہِ تھوٚو خیال بہٕ وَنان کیٛاہ چھُس۔ ییٚمۍ نبی پاک صلی اللہ علیہ وسلمن کوٚر اِنکار، سُہ کُس مُسلمان؟ یہِ چھُ کرٛسچن۔ اوٚتانۍ اوس دیوبند، یہِ چھُنہٕ کُنہِ پارٹی سۭتۍ، یہِ گوٚو، یہِ چھُ کٲفِر۔ اَتھ منٛز چھُ آمُت، یُس ہسا نبی پاک صلی اللہ علیہ وسلم گُستٲخی کَرِ، سُہ ہسا چھُ کٲفِر۔ یُس اِنکارٕے کَرِ، سُہ چھُ کٲفِر یِوان ماننہٕ۔ ییٚمِس پَتہٕ شک آسہِ، یہِ کہِ ییٖتِس کالَس تٔمِس أنٛدٕرۍ کِنۍ شک چھُ کہِ اَتہِ چھُ أتی تَنہٕ سَمٕجھ کہِ یِم چھِ نبی پاک صلی اللہ علیہ وسلم گُستاخ، گُستاخِ نبی چھِ یِم۔ یِم چھِ گُستاخِ نبی۔ آز توٚر سَمٕجھ کہِ یِم چھِ گُستاخِ نبی۔ یِم نہٕ یہِ تہِ تھوٚو خیال کہِ بہٕ وَنہٕ کیٛاہ، بہٕ وَنہٕ میٛانہِ زبٲنہِ منٛز نیران کیٛاہ چھُ۔ اِنٛگلِش کَرنہٕ سۭتۍ گوٚو نہٕ، اِنٛگلِش چھُنہٕ چَلان، تَتہِ چھُنہٕ اِنٛگلِش چَلان۔ تَتہِ چھُنہٕ PhD چَلان، تَتہِ چھُنہٕ باقٕے، تَتہِ چھِ یِم کِتابہٕ تَتہِ فیل کٔرِتھ۔ یہِ ژٕ آز اِنٛگلِش چھُنہٕ چَلان۔ نبی پاک صلی اللہ علیہ وسلمس پٮ۪ٹھ گُستٲخی گژھِ، ژھۄپہٕ کٔرِتھ گژھِ نہٕ بِہُن، لۄکُٹ ٲسۍ تَن، بوٚڑ ٲسۍ تَن، کانٛہہ تہِ، أسۍ کَرو ژھۄپہٕ۔ ژھۄپہٕ کٔرِتھ چھُنہٕ بِہُن۔ ییٚتہِ چھِ تڑپ، اَتھ گٔژھ تڑپ آسٕنۍ کہِ گُستٲخی چھَنہٕ دِنۍ کَرنہٕ۔ أتی توٚر سَمٕجھ، یِہِنٛدِس دِلَس منٛز چھِ، یِہِنٛدٮ۪ن دِلَن منٛز چھِ، یِم چھِ گُستاخِ رسوٗل۔ آز توٚر سَمٕجھ کہِ یِم چھِ نبی پاک صلی اللہ علیہ وسلم اِنکارٕے کَران۔ أمۍ ووٚن میٛٲنۍ اعلیٰ حضرتن، دوٚپُن، "جو میرے مصطفیٰ کے وفادار ہے، بس وہی باغِ جنت کے حقدار ہے۔" الحمدللہ کہ اہل سنت کا بیڑا ہے پار، اصحاب رسول۔ کہِ یہِ دَپان، سُہ کُس اِنسان آسہِ، ییٚمِس نبی پاک صلی اللہ علیہ وسلم یِہِنٛدِ زبٲنۍ درٛاو کہِ یہِ نبی پاک صلی اللہ علیہ وسلم چھُ یی نہٕ۔ یہِ دَپان، أمِس کِژھ زبان آسہِ، سُہ کٔمِس زامُت آسہِ تیُتھ، یُس تیُتھ نادان تہٕ بدبخت، یُس نبی پاک صلی اللہ علیہ وسلم دَپہِ، نبی پاک صلی اللہ علیہ وسلم چھُ یی نہٕ۔ الحمدللہ کہِ اہل سنتس سانہِ منٛز یہِ کتھ نیرِ نہٕ، یہِ بدبخت، یہِ غلاظت یۄس أمۍ ووٚن، یِژھ کتھ نیرِ نہٕ سانہِ واسو منٛز کینٛہہ۔ لہذا یِہوٚے چھِ یِہوٚے گُزٲرِش، گُستاخی گژھِ نبی پاک صلی اللہ علیہ وسلمن پٮ۪ٹھ، ژھۄپہٕ کٔرِتھ چھُنہٕ بِہُن۔ لۄکُٹ ٲسۍتن، بوٚڑ ٲسۍتن، وۄتھُن چھُ۔ لہذا یہِ چھُنہٕ عٲلِم کینٛہہ، یہِ چھُ سکوٗل ٹیٖچر تہِ چھُنہٕ کِہیٖنۍ، یہِ چھُ تَتے گوٚمُت فیل، بوٚرُکھ ممبرَس۔ أمِس چھُنہٕ کٕہٕنۍ تہِ، أمۍ سوٗنٛچ نہٕ یہِ کہِ وۄنۍ گژھِ گژھن غلط۔ تَمہِ آیہِ چھُ وَنان، نبی پاک صلی اللہ علیہ وسلم چھُیی نہٕ۔ یہِ چھُ زِندَے زالُن، ییٚمۍ یِژھ گُستٲخی کٔر۔